حکیم صٲب، یِم حظ چھِم گَرِکۍ، أمِس دِتھ حظ بٕڈبَب سٕنٛدۍ نظر۔ حکیٖم صٲب، مےٚ حظ چھِ میٛادٕ ژۄکان۔ میٛادٕ ژۄکان؟ ژےٚ ما چھُے کَلہٕ دود تہِ اوسمُت تَمہِ برونٛٹھ؟ کَلَس تہِ حظ چھُم دود آسان، ترٛیٚیہِ قٕسمہِ کَلہٕ دود۔ ترٛیٚیہِ قٕسمہٕ؟ خبر، سُہ گژھِ وۄنۍ پانَے ٹھیٖک اگر زَن تَتھ دَوا تہِ کھیٚیہِ۔ اَتھ چھِ وَنان تیری نَم کَلہٕ دود۔ آ، ترٛیٚیہِ قٕسمہٕ چھُنہ سُے، ترٛےٚ ڈِسکہٕ چھَنہ تیری نامَس۔ تیری نام ہیوٚتُن مۄکلُن، کَم کَم ہیوٚتُن گژھُن، کَلہٕ دود تہِ گژھِ تیری نامُک کَم۔ وۄنۍ دِم نظر میٛادَس، میٛادٕ چھُے ژۄکان۔ اہن حظ، کیٚنٛہہ چھُنہٕ پَرواے۔ وَنیمَے نہ حکیٖم صٲبٕے یوت کَرِ مےٚ ٹھیٖک، بہٕ کِژھ ہوٗر ہِش ٲسٕس، اَدٕ تِمو وٲرۍ وۄنۍ مۄکلٲو حظ۔ ہے، ژےٚ چھے ییٚتھی لَڑٲے لاگٕنۍ وۄنۍ تِہُنٛد حکیٖم صٲب سۭتی۔ حکیٖم صٲب، ژٕ کیٛاہ حظ یوکُن یہِ وٕچھان؟ یُس نہ تِمہٕ وٕچھان فرق ما گژھِ، تِمہٕ چھُس نہ وٕچھان۔ اَدٕ حظ، اَدٕ حظ، ژےٚ چھِ تِمہٕ لیٚکھِتھ مےٚ، تۄہہِ ما آیوٕ تَنہٕ؟ وٕچھ حظ، گۄڈٕ ہاوَے یی ییٚکیٛاہ، یَتھ چھِ وَنان دَوایہِ مَرژٕوانٛگَن۔ دَوایہِ مَرژٕوانٛگَن؟ یہِ چھُ ترٛاوُن سِنِس، مٲلۍ پٔتھٕر تہِ بیٚہن نہٕ یِکوَٹ، اَتھ بیٚہن ہَشہِ نَش۔ نہ چھُ یِوان ترٛاونہٕ یہِ نہ دَوا نہ، یہِ چھُ یِوان ترٛاونہٕ نَشہِ تہِ حظ۔ آ، نَشہِ تہِ یِوان ترٛاونہٕ، پَتہٕ چھِ پنٛدہ یوت وَسان۔ اَدٕ أمۍ سۭتۍ ترٛاو تہٕ اَکھ رَس، بیٚیہِ کَرِ راتَس رٲچھ، ژوٗر تہِ آسہِ نہٕ گَرَس، تِکیٛازِ راتَس پنٛدہ وَژھ۔ اَدٕ کیٛاہ، تَلہٕ حظ وۄنۍ دِتَس نظر۔ مےٚ تھووُے دَوا ٹوٗٹ یَتھ، ییٚمِس ترٛٲیزِ ترٛےٚ قطرٕ یَتھ ٲسۍ دۄہَس ترٛیٚیہِ لَٹہِ، یَتھ ٲسۍ ترٛےٚ قطرٕ دۄہَس ترٛیٚیہِ لَٹہِ۔ یُس حظ یَتھ ترٛاوٕنۍ ترٛےٚ قطرٕ یَتھ؟ آ، دۄہَس ترٛیٚیہِ لَٹہِ۔ ٹھیٖک گژھِ حظ۔ اَہن حظ، ژےٚ کیٛاہ حظ یہِ وَن تِم اَکھ چیٖز، أمِس ٲسۍ میٛادَس دود، ژےٚ دِتُتھ یہِ أچھَن ہُنٛد دَوا، یہِ کیٛاہ حظ دِتُتھ؟ آ، لَگہٕ ہا، آ، وۄنۍ کیٛاہ یی عقل، وۄنۍ کیٛاہ یی عقل؟ یہِ چھُنہ أچھ مےٚ تھوٚمُت ترٛےٚ قطرٕ، اَہن حظ، أمۍ چھِ کھیوٚمُت دٔزمُت ژوٚٹ۔ ییٚلہِ أمِس برابر آسہِ ہا بوزنہٕ یِوان، یہِ کھیٚن دٔزمُت ژوٚٹ کیٚنٛہہ، تَوَے تھوٚمَس گۄڈٕ أچھنٕے علاج، پَتہٕ چھِ یہِ صاف صاف، پَتہٕ کَرِ نہٕ دود میٛادَس کیٚنٛہہ۔